नमस्कार, कश्मीरी पंडित कल्चर में मैं उज्ज्वल हांडू आपका स्वागत करती हूँ। آز چھُ 21 فروری، ییٚمہِ دۄہ چھِ سٲرسٕے دُنیاہَس منٛز مناوان انٹرنیشنل مدر لینگویج ڈے، پننہِ زبان برقرار تھاونہٕ خٲطرٕ۔ اَمہِ کِنۍ بنوو مےٚ تہِ أزیُک یہِ ویڈیو کٲشِر زبانہِ منٛز۔ أزکِس یَتھ ویڈیوہَس منٛز بوٗزِو تُہۍ اکھ کٲشِر کَتھ، یۄس سٲنۍ نانہِ آسہٕ بوزناوان بچن۔ یہِ کَتھ کرن پیش سنجیو رینا صٲب۔ یِم چھِ کور شاردا ٹیٖمٕکۍ اکھ ممبر تہٕ لوٗکن چھِ ہیٚچھناوان شاردا پٲٹھۍ لیکھُن۔ ؤلِو بوزو یِہنٛدِ زبانہِ یہِ کَتھ۔ ؤلِو بوزو شالہٕ کاکٕنۍ داستان۔ تۄہہِ آسہِ ژٮ۪تس سُہ چالاک تہٕ دُشٹ شال، یُس رنٛگہٕ دیگہِ منٛز پھچییو تہٕ اورٕ درٛاو ہیٚرِ پٮ۪ٹھٕ بۄن تام، یا ونُن گژھِ بُتھِ پٮ۪ٹھٕ پتھ تام نیوٗل گٔژھِتھ۔ چمکدار نیوٗل رنٛگ، کھڑا جتھ تہٕ زیٖٹھۍ دند وٕچھِتھ کھوٗژۍ سٲری جانور۔ دَیہِ، یہِ کۄسہٕ بلایا آیہِ ونس منٛز؟ شالہٕ کاکن کھوژنوو رازٕ سٕہہ تیوٗتاہ زِ سٕہن ترٛوو سِنٛگہاسنٕے۔ شالہٕ کاکن کریو کینٛژن دۄہنٕے راج، ییٚلہِ اَتُر کوٚرُن۔ شالہٕ ٹوٗنٛگہِ دِتُن جواب تہٕ روٚٹُکھ۔ لِتھٕ نٲوۍ لِتھٕ نٲوۍ کوٚرہوس دگمار۔ سٲری موٗرنٲوِن ۂژۍ، ییٚلہِ تِمن خبر گٔیہِ شالہٕ کاکن کِتھٕ مٕژرٲومٕتۍ ٲسۍ۔ حالانکہِ سارنٕے جانورن ٲس شالہٕ کاکٕنۍ تتٕر تہٕ سٕہس دپیوکھ، سزایہِ موتٕے شوٗبہِ شالہٕ کاکس۔ سٕہن دوٚپنکھ، أمِس دِمو تمہِ بٔڑ سزا۔ یتھ مُطٲبِق ساروی جانورو کٔڑ شالہٕ کاکس اکھ اکھ کٔرِتھ لچہِ وال بے دردی سان۔ شالہٕ کاک گوٚو لہو لُہان۔ یِتھ کٔنۍ سٕہن ووٚننکھ، ٲخری وال ترٛووہس۔ وۄنۍ ٲس شالہٕ کاکس لٔٹ تہٕ ٲسٕس تہِ نہٕ، صرف اکھ زیوٗٹھ لچہِ وال۔ ساروی تُلہس ٹاو تہٕ ژٔلرووُکھ جنگلہٕ کِس دوٗر کوٗنس، ییٚتہِ سُہ أکِس گۄپھِ منٛز ژوٗرِ روٗد۔ وۄنۍ ییٚلہِ سُہ گۄپھِ نٮ۪بر نیران اوس، لۄکٕٹۍ کیٚنٛہو بٔڑۍ جانور ٲسِس لچہِ وال سۭتۍ پچھانان تہٕ ٹاو تُلان۔ تنگ یِتھ درٛاو شالہٕ کاک اَکہِ رٲژ تہٕ ووت دوٚیمِس جنگلس۔ تتہِ کِس نٲوِدس نِش گوٚو تہٕ دوٚپنس، "مےٚ ژَٹھ تہٕ یہِ لچہِ وال، یہِ منٛگہم تہِ دِمے۔" نٲوِد کھوٗژ أمِس وٕچھِتھ، مگر آو لالچس۔ شالہٕ کاکن دوٚپنس، "مگر شرط چھُے، یہِ وال گژھی مےٚ اتھس منٛز واپس۔ اگر نہٕ دِکھ، بہٕ ہٮ۪مے یہِ کاژ چٲنۍ۔" نٲوِدن ترٛوو اسنہ، "مےٚ کیٛاہ کرُن چٲنِس والس؟ قۄدرتُن کرُن۔" یُتھُے نٲوِدن لچہِ والس کرٛپ دیُت، تیُتھُے آیہِ اکھ واوٕ لہرا تہٕ یہِ وال وُڈیو نٲوِدٕ سٕنٛدِ اتھٕ منٛز۔ وال روو تہٕ شالہٕ کاکس کھوٚت سخ کرٛوٗد۔ دوٚپنس، "یا دِم والہٕ ہن، نتہٕ دِم کاژِ ہٮ۪ن۔ یا دِم والہٕ ہن، نتہٕ دِم کاژِ ہٮ۪ن۔" نٲوِد کھوٗژ تہٕ دِژنس کاژ۔ شالہٕ کاک درٛاو کاژ ہٮ۪تھ برٛونٛہہ کُن۔ رژھا اوس پوٚکمُت۔ أمۍ وُچھ اکھ کٹھ ودان تہٕ رِوان۔ أمۍ سُنٛد مٲلِک اوس أمِس اتھو سۭتۍ جتھ نٮ۪تان۔ شالہٕ کاکس گوٚو سخ آر تہٕ پرٛژھنس، "ژٕ کیٛازِ چھُکھ پننِس کٹس یوٗت تکلیف دِوان؟" "کیٛاہ کرٕ؟ بہٕ چھُس سٮ۪ٹھاہ غریٖب، مےٚ چھَنہٕ کاژ، ییٚمہِ سۭتۍ بہٕ أمِس جتھ نٮ۪تہٕ ہا تہٕ بازرٕ کٕنِتھ کھٮ۪نُک انتظام کرٕ ہا۔" تٔمۍ ووٚننس۔ شالہٕ کاکن کٔڑ کاژِ ہٮ۪ن تہٕ دوٚپنس، "گژھ، نٮ۪تُس جتھ، مگر شرط چھُے، مےٚ دیٖزِ یہِ کاژ صحیح سلامت واپس، نتہٕ نِمے بہٕ چون کٹھ۔" مٲلِک تہٕ کٹھ گٔیہِ خۄش۔ جتھ ٲس واریاہ گٔنۍ۔ نٮ۪تان نٮ۪تان آیہِ کاژٕے پھُٹِتھ۔ شالہٕ کاکن وہروو پوٗرٕ شریٖر تہٕ دند ہٲوِتھ ووٚننس، "یا دِم کاژِ ہٮ۪ن، نتہٕ دِم کٹہٕ ہن۔ یا دِم کاژِ ہن، نتہٕ دِم کٹہٕ ہن۔" شالہٕ کاک درٛاو اتہِ کٹھ ہٮ۪تھ۔ پکان پکان لٔج شالہٕ کاکس بۄچھِ۔ دوٗرِ وُچھُن اکھ گرٕ زوٗلہٕ سۭتۍ نپہٕ نپہٕ کران۔ باجہِ تہٕ تُمبکھ نارِ ہٕنٛز آواز ٲس دوٗرِ پٮ۪ٹھ یِوان۔ شالہٕ کاکن وُچھ گرس نٮ۪برٕ کنہِ کینٛہہ نفر پریشان کھڑا۔ دوٚپنکھ، "تُہۍ کیازِ چھِو پریشان؟" تِمو دوٚپُس، "ہے دِوِ شالہٕ کاک، اسہِ چھُ کورِ خاندر تہٕ سالر چھِ واتن وٲلۍ، مگر بدقسمتی کالہٕ گٔیہِ گرس منٛز ژوٗر تہٕ سورُے مال اسباب تہٕ کٹھ گُپن نِیَکھ ژوٗرِ۔ بتہٕ چھُ رٔنِتھ، وۄنۍ چھُنہٕ اسہِ سیُن کھیاونس کینٛہہ تہِ۔" شالہٕ کاکن دوٚپنکھ، "مہ گٔژھِو پریشان، یہِ کٹھ رٔٹِوُن تہٕ کٔرِو سالٕچ تیٲری۔" تِمو دوٚپہس، "مگر أسۍ ہٮ۪کوے نہٕ ژےٚ کِہیٖنۍ دِتھ، یہِ کٹھ آسہِ بڑٕ درٛوگ۔" شالہٕ کاکن دوٚپنکھ، "مےٚ گژھِ نہٕ کینٛہہ، البتہٕ شرط چھَو، مےٚ کھیٲوِو بوٚڑ سِنۍ بتہٕ تھال۔ واریاہ وق گوٚو اصل بتہٕ سیُن کھٮ۪نس۔" تِم گٔیہِ سٮ۪ٹھاہ خۄش تہٕ نیوٗکھ کٹھ وازس نِش۔ شالہٕ کاکن تہِ ترٛوو أکِس کوٗنس منٛز تھکھ تہٕ پیٚیس کۄسہٕ نِندٕر۔ سالر آیہِ، سال کھیوکھ تہٕ سالر درٛایہِ۔ شالہٕ کاک روٗد شیٚنٛگتھٕے۔ گرِکٮ۪ن تہِ اوس شالہٕ کاک مٔشتٕے گوٚمُت۔ شالہٕ کاک ووٚتھ ہٕکہٕ تہٕ دِژنکھ کرٛکھ، "ہیا، تۄہہِ مٔشرووسا بہٕ؟ کتہِ چھُ میون سِنۍ بتہٕ تھال؟" گرِکۍ چھِ اکھ أکِس بُتھ وُچھان۔ "ہے شالہٕ کاک، سال مۄکلیو۔ سالر آیہِ ہنا زیادٕ پہن۔ سورُے بتہٕ سیُن کھیوکھ۔ اسہِ دِتہٕ معٲفی۔" شالہٕ کاکس ٲس سخ بۄچھِ تہٕ آس بڑٕ کرٛوٗد۔ پان وہرٲوِتھ تہٕ دند نٮ۪تھنٕنۍ کٔرِتھ دِژنکھ کرٛکھ، "مےٚ دِیِو پنُن کٹھ واپس۔" گرِکٮ۪و دوٚپہس، "شالہٕ کاک، أسۍ کتہِ ہٮ۪کو یہِ کٹھ واپس کٔرِتھ؟ سُہ کھیاو سالرو۔" شالہٕ کاکس گٔیہِ أچھ وۄزجہِ۔ یا دِم بتہٕ تھٲج، نتہٕ دِم مہرٮ۪نۍ مٲج۔ یا دِم بتہٕ تھٲج، نتہٕ دِم مہرٮ۪نۍ مٲج۔ شالہٕ کاکُن بھینکر سوٚروٗپ وٕچھِتھ کھوٗژۍ سٲری تہٕ کٔرہس مہرٮ۪نۍ حوالہٕ۔ مہرٮ۪نۍ ٲس لۄکٕٹ، بٲلِشتس برابر۔ سۄ بٲلِشتس برابر مہرٮ۪نۍ ہٮ۪تھ درٛاو شالہٕ کاک برٛونٛہہ کُن۔ کینٛہہ دوٗرٕے اوس گوٚمُت، اتہِ وٕچھِن اکھ بُڈٕ مٲج أکِس بٔڑِس بنگلس نیٚبرٕ کنٮ۪تھ بِہِتھ تہٕ ودان۔ شالہٕ کاکن پرٛژھنس، "مٲج، ژٕ کیازِ چھکھ اوٚش ہاران؟" بُجہِ ماجہِ دوٚپنس، "بہٕ چھس ییٖتِس بٔڑِس بنگلس کُنی زٔنۍ۔ از گٔیس بٮ۪مار، ییٖژ ہٮ۪کتھ چھم نہٕ، گٲون دُہہ دۄد تہٕ چمہٕ ہا۔" شالہٕ کاکن دوٚپنس، "اوٚش وۄتھراو مٲج، ییٚتہِ کیٛاہ چھے مہرٮ۪نۍ مٲج، یہِ کرِ چٲنۍ کٲم از۔" تہٕ مہرٮ۪نۍ بیٖٹھ گٲون دۄد دُہنہِ۔ یہِ پرٛاربدس آسہِ تی چھُ سپدان۔ مہرٮ۪نۍ مٲج ٲس بٲلِشتس سوٚمب تہٕ دۄدٕ ڈُلِج ٲس واریاہ بٔڑ۔ دۄد دُہان دُہان گٔژھتن سۄ أتھۍ دۄدٕ بٔرِتھ ڈُلجہِ پھٔٹ تہٕ مۄیہِ۔ شالہٕ کاکن کوٚر ہا ہا کار۔ یا دِم مہرٮ۪نۍ مٲج، نتہٕ دِم گاو مٲج۔ یا دِم مہرٮ۪نۍ مٲج، نتہٕ دِم گاو مٲج۔ بُجہِ ماجہِ دِژنس ژھۄپہٕ کٔرِتھ اکھ گاو تہٕ کوٚرُن روانہٕ۔ گاو مٲج ہٮ۪تھ پھیوٗر شالہٕ کاک جنگلس منٛز پننہِ گۄپھِ کُن تہٕ راتھ کیُتھ انہِ گٹہِ تھٲوٕن گاو مٲج اندر ژوٗرِ۔ راتو راتھ کھورُن بار تھوٚد تہٕ لوگُن اکھ بوٚڈ تور، یُتھ نہٕ کانٛہہ اندر وٕچھِتھ یا أژِتھ ہیٚکہِ ہے۔ شالہٕ کاکس گٔیہِ امہِ پتہٕ زندگی شاہانہٕ۔ سُہ اوس نہٕ وۄنۍ شِکار کران۔ سُہ اوس گاو ماجہِ چارٕ کھیاوناوان تہٕ گاو ماجہِ ہُنٛد دۄد چٮ۪وان۔ دۄہے صُبحس نیران نیران اوسُس دپان، "مےٚ تھوومے برس تورٕ یے، بہٕ اَنَے گاسہٕ بورٕ یے۔ مےٚ تھوومے برس تورٕ یے، بہٕ اَنَے گاسہٕ بورٕ یے۔" تہٕ أچھ وۄزلٲوِتھ تہٕ دند ننہٕ اوسُس سۭتۍ ونان، "اکھ رژھ تہِ کٔرۍزِ نہٕ شورٕ یے، یوٚتام نہٕ بہٕ پھیرٕ اورٕ یے۔ اکھ رژھ تہِ کٔرۍزِ نہٕ شورٕ یے، یوٚتام نہٕ بہٕ پھیرے اورٕ یے۔" شالہٕ کاک ہیوٚتُن ویٹھُن تہٕ پرٛنُن۔ خٲلِص دۄد چیٚیہِ چیٚیہِ اوس سُہ طاقتور گوٚمُت تہٕ لٔٹ تہِ ہیٚژٕن واپس یِنۍ۔ یہِ شیٚچھ وٲژ رازٕ سٕہس نِش تہِ۔ سٕہن سوٗز شالن ہُنٛد اکھ دستہٕ۔ یِمو وُچھ شالہٕ کاک مزس منٛز۔ شالہٕ کاکنہِ گۄپھِ اوس بوٚڈ تور، ہیٚکۍ نہٕ کھوٗلِتھ کینٛہہ۔ طاقتور شالہٕ کاکس پوشہٕ ہن تہِ نہٕ کینٛہہ۔ شالو کٔر ژۄے تہٕ کوٚرُکھ شالہٕ کاکس سۭتۍ صلح۔ سٮ۪ٹھاہ تعریٖف بوٗزِتھ گوٚو سُہ خۄش۔ دوٚپہس، ہے شالہٕ کاک، ژٕ چھُکھ ساروی کھۄتہٕ طاقتور، ژٕے چھُکھ اسہِ سردار بنُن لایق۔ از کرو أسۍ چٲنِس سردار بننس جشن۔ شالہٕ کاک بیہنووُکھ أکِس تھٔدِس چبوٗترس پٮ۪ٹھ۔ شالہٕ کاکس ٲس نہٕ پَے، سُہ چبوٗتر اوس اکھ بٔڑ تٲو، یتھ کیلم ٲس مٔتھِتھ، تہٕ تلہٕ اوسُس اکھ شال زِنۍ وۄنٛڈٮ۪ن نار دِوان۔ لۄتہِ لۄتہِ تتے تٲو تہٕ شالہٕ کاکس ہیوٚتُن توٚت لگُن۔ سُہ وۄتھییو تھوٚد، مگر کیلمہِ ترٛوو نہٕ کینٛہہ۔ شالہٕ کاکس ہیٚژٕن جتھ دزٕنۍ تہٕ دِژٕن کرٛکھ، "شالہٕ کاکا، دوٚد ہو، شالہٕ کاکا، دوٚد ہو۔" شال روٗدۍ نژان أنٛدۍ أنٛدۍ تہٕ اِکوٹہٕ دوٚپہس، "بیٚیہِ لرِ پھیرو، بیٚیہِ لرِ پھیرو۔" شالہٕ کاک دوٚد لرِ لرِ پھیران۔ شالو کٔڑ گاو مٲج گۄپھِ منٛزٕ تہٕ وٲتۍ رازٕ سٕہس نِش۔ سٕہہ گوٚو خۄش تہٕ گاو ماجہِ دیُتُن اِجازت پننہِ مرضی جنگلس منٛز روزنس۔ سٲری ٲسۍ خۄش۔ دُشٹ شالہٕ کاکس ورٲے اوس ژۄوَو طرف شٲنتی ہی شٲنتی۔